سُتراوُکھ نہ وُنہِ ٹاڑیر آ بھائی پرارن چھُس تٔمِس طلاق جی مےٚ چھُ تران مےٚ چھُ باسان تٔمۍ کوٚر خانٛدر برونٛٹھٕے طلاق ننی چھُکھ طلاق جی تٔمِس کیاہ ٹایم لگہِ ژٕ گژھکھ تیار آسُن تیار چھُس مےٚ کیاہ تیار چھُ وۄنۍ گژھُن یہِ لاگکھ نہٕ جان یِتھٕے پٲٹھۍ گژھِ یا چھُ پیالس ترٛاوُن ژٕ تتھ گۄڈے دِیکھ نانکل تِمے دَپن یورٕ کُس جنٛدٕ پھکیر لگہا یِمن کارن لگہے بہٕ مٔہنیوٗ چھُس کران ژٕ تہِ ژٕ گژھکھ باسُن ٹیٖن ایج ہُنٛد لڑکہٕ ٹیٖن ایج ہُنٛد لڑکہٕ آو سا تتہِ بٕے تٔمِس پسنٛد تہٕ تھاو بہ کوٚرُتھ ژےٚ خانٛدر یہِ کر یہِ طلاق جی طلاق جی آسہِ پکان ژےٚ پیی چھے سۄ چھِ آسان اورے فریش سہل چھا شیٚمِن ژَپنہٕ مول گژھِ تور بوٗزتا چھا ٹھیٖک زبردست کیاہ شٲد چھم نہ شٲد چھم نہ ژےٚ لٲگِتھ گنٹہٕ ژوٚمبرٕ آ ژیر گوٚو ہَتہٕ حظ أمِس حظ کٔرِو مےٚ دہ فون لٔسی بَلاے یہِ چھُ حظ یورُک سٕڈَر ژےٚ حظ چھِ اِنکَمِنٛگ تہِ آوُٹ گویِنٛگ تہِ فونَس بنٛد مےٚ کٔرۍ مٕتۍ ژےٚ ترٛےٚ یہِ حظ لاگنو مےٚ زورٕ پَلو وۄنۍ پَلو چھُما ٹھیٖک تہٕ حظ مےٚ کیٛاہ حظ میٛٲنۍ کِنۍ یُتھ حظ بُہرۍ ؤلِتھ لٔسی أسۍ چھا تَیار أسۍ چھا ریڈی ہَتہٕ حظ بہٕ چھَس تَیار مےٚ چھا پَتہ تُہۍ چھِوا تَیار لٔسی بَلاے فون کوٚرتھا تور ژٕ کَرکھ گۄڈٕ اَکھ طلاق جی گۄڈٕ بوز کَتھ تَتہِ لَگٲیزِ سٲنۍ تعٲریٖف اوترٕ پٮ۪ٹھ تعٲریٖف کَران چٲنۍ سُہ آیہِ مےٚ خابَس منٛز کالہٕ اَکھ لٔسی بَلاے یہِ ؤنۍ أسۍ أسی نیرو مگر مےٚ وَن تہٕ گۄڈٕ اَکھ کَتھ یہِ مِٹھٲے کَتہِ چھِ ژےٚ أنِتھ نہ ہَتہٕ حظ کٔمِس تاونہٕ رٔٹٕس بہٕ مےٚ چھِ حظ خانٛدر کوٚرمُت کِنہٕ بیٚیہِ کیٚنٛہہ کِنہٕ قتل چھُم کوٚرمُت لٔسی بَلاے تہِ چھا اَسے اَنٕنۍ ژےٚ کیٛاہ چھُے تیٚلہِ اَنُن ژٕ کوٚت تیٚلہِ یور تیٚلہِ تَگہِ نہ مےٚ گژھُن پانہٕ کٔمۍ سۭتۍ تاونہٕ رٔٹۍ مےٚ ہسا تیُتُے زٔمیٖن کھار چھی تورٕ سُہ چھُے نہ یادٕے اچھا یہِ وَن تَم یہِ پیالَس ترٛاوُن کیاہ گوٚو مےٚ چھے نہٕ پاے کیٚنٛہہ سانہِ وقتہٕ ما اوسُے یہِ سانہِ وقتہٕ اوس مہرِنۍ کَرے پَسنٛد یورٕ گٔیو تہٕ اَنے دوٚپمَے حظ لٔسی حظ بَلاے ووٚنمَے حظ آے پاے چھِ أنِتھ کھسوٕنۍ جَوٕنۍ یہِ چھُ یہِ ژےٚ مول کِنہٕ یہِ چھُ بیٚیہِ کیٚنٛہہ نہ وۄنۍ پرٛانہِ زَمانُک چھُ کَتہِ پیالَس کیاہ یہِ دَنٛدَک نہ ٲسٕے یہِ بَنوو نوٚمو خانٛدٲنی دوٚپمَے اَکھ کَتھ وَنے پونٛسہٕ چھِ تُلٕنۍ پیالَس منٛز چھِ ترٛاونہِ رۄپیہِ کٔمۍ سۭتۍ تاونہٕ بہٕ چھُس دَپان بہٕ کھٮ۪مہٕ زَہر لٔسی بَلاے تُہۍ چھِو حظ مٲلۍ پٔتھٕر تُہۍ زَن کَسٲے تیٚلہِ کیاہ چھُ ترٛاوُن زَہر چھُ ترٛاوُن دوٚپمَے نہ سا پونٛسہٕ رۄپیہِ چھِ ترٛاونہِ کیاہ گوٚو کیاہ گوٚو وٲنی چھِم ژَلان بہٕ کَتھ تُل مےٚ وَنَس تُلی تَلپہٕ بَس ترٛاوٕنۍ مٔکٲے ہے پونٛسہٕ تہِ چھا اَسے تُلٕنۍ مِٹھٲے تہِ اَسے تُلُن نہ حظ یہِ حظ چھُ مےٚ تُلُن تُہۍ وٕچھِو مےٚ سۭتۍ بہٕ ہاوو تُہۍ تَماشہٕ ژٕ حظ تُلناوَتھ بہٕ اَڑٕ منٛز مِٹھٲے تہِ ژٕ حظ تُلناوَتھ بہٕ کاڈ تہِ ہے کاڈے چھُ مےٚ چَندسٕے مےٚ چھُ اِلیکشَن کاڈ آدھار کاڈ پین کاڈ کر سا ژھۄپہٕ پھکھ ہسا چھُکھ ترٛاوان کیاہ گوٚو کیاہ یہِ چھُے ژےٚ چونٛٹھ کِنہٕ مُجہِ کھاو ژٕ کیاہ حظ گوٚو چاروایَن منٛز لٔجِس لٔسی بَلاے بہٕ حظ چھَس سرینگر سِٹی منٛز کَران کاڈ چھُ اَسہِ تُلُن ہَتہٕ حظ یَتھ منٛز حظ رۄپیہِ تھاوو کٔمۍ سۭتۍ تاونہٕ رٔٹِس بہٕ ژےٚ چھُے یُن بدل چھکھ گَہے چھَکھ وَنان پیالَس منٛز چھِ رۄپیہِ تھاوٕنۍ گَہے چھَکھ وَنان کاڈَس منٛز چھِ رۄپیہِ تھاوٕنۍ یِم رۄپیہِ تھاونہِ کَتہِ چھِ اَسہِ حظ کُس حظ تاوَن پیٚو مےٚ یَتھ عقلہِ مےٚ ووٚن أمِس اوترٕ وَلہٕ حظ مےٚ سۭتۍ حظ ہاوٕے بہٕ لایِو کیاہ چھُ کوٚرمُت وۄنۍ حظ تھوٚد ژیر حظ گوٚو وۄنۍ گوٚو تِمن دٔجی دٔجی وٕچھوا یہِ گوٚو مول پٔرسنیلٹی وٕچھو تَتہِ کُس چھُ رۄپیہِ ساس بہٕ حظ ترٛاوٕے گاڑِ تہِ ییٚلہِ مےٚ چھِ پَنٕنۍ گٲڑۍ لٔسی بَلاے دَباو گژھِ نہٕ گژھُن کِہینۍ چھُنہٕ پَرواے اَصٕل وٲتِو تیٚلہِ نیرو حظ اَسہِ چھِ حظ اِجازت جِگر خۄدایَس حوال مَگر اَکھ کَتھ حظ وَنے پَنٕنۍ چاے چھِ ژےٚ پٕلَس پٕلَس تۄہہِ پٮ۪ٹھ چھُ مےٚ بَروسہٕ تہٕ پَتہٕ زَنہِ ہیٚرِم طلاق جی مگر لِپسٹِری وَرٲے چھَکھ نہٕ ژٕ شوٗبان اَدٕ حظ مےٚ حظ دوٚپُے یہِ گٔژھٕے نہٕ کانوٗ کان خبر گژھٕنۍ نَتہٕ حظ وٕچھِکھ ژٕ تَماش چانہِ کۄٹھِچ دٔرٕے تہٕ ژےٚ آے پاے کھسوٕنۍ جَوٲنی مےٚ حظ اوسُے لہنگا اوٚنمُت حظ
کتہِ پیٹھ راجستان پیٹھ یمن تم یہ گاڑے واڑے چھت سے تھمس ہن سے چھی کار مے باسن تھدس پایس پہ ہتس کی ہز منے یتس وتھ یوس مچھر تھوڑا پامت اچھا یہ کرنس فون پرابلم نتس وچھ مے ہز سینت کریٹا ہز بل چٹ مس او دپ سو بوڈ کار چھی نا ہاں وے پک تیز اسے کلومیٹر ہتا کڑ اختوی لج مے بوچھ مے باسن بو چٹ یہ مٹھائی ٹوکر کڑا بو مٹھائی پھول کی ہز گوی چھس من چالک مے پن اندری بس دپن مے کس مصیبت ہت مالی مالی تو ژھکھ نا وچھن دور کوتا آ پگہ اگر بہ امس شبیرس روپیس زٕ ہتھ دمہ دپس میو میو ڈبہ نیزِ آ تم پونسہٕ لگن تمس کرایی ژے دوٚپُت مے کوٚروٕ تۄہہِ ہوتین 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 کٔرِتھ واتنو تہِ ژےٚ بہٕ بارہمولہ تس کر حظ وۄنۍ ژھۄپہٕ یہِ حظ چھُے میونٕے تلپُت ییٚمی میٹہِ ہیوٚتُے لٔڑکہٕ وۄنۍ کوتاہ دوٗر چھُ مےٚ وٲتۍ یہِ بس لگن پانٛژھ مِنٹ ژےٚ ووتُے پٔتِم گٲنٛٹہٕ ونان وٲتۍ وٲتۍ تھل ژٕ یہِ بٔٹوٕ ہیوٗ چونٛٹھ بنٛد ژٕ چھُکھ کانٛہہ بکواس کرٕنۍ وۄنۍ تتہِ تہِ خجل کرکھ مےٚ بہٕ حظ وَنٛدے زوٗ یڈس مےٚ حظ چھُ یہِ عزت حظ لَگی مےٚ خبر کیاہ چانہِ بلاے دِنہِ ہے ژےٚ چھُ باسان أسۍ چھِ بے عزت نفر ژٕ وٕچھ عزت کیاہ تھاوے ژےٚ حظ گوٚوُے ژےٚ چھُے نہٕ بوزنہٕ یِوان وعلیکُم السلام وَلے طلاق جی اسا مُبارک چھُ ہاں چلو ؤلِو حظ ؤلِو میون شبیر ما رایہِ ییٚتہِ کٔمِس تاونہٕ مُصیٖبتس لٔجِس اَدٕ پَکھ یَپٲرۍ یَزار تُلہٕ ہا بہٕ یہِ لَگہِ ہا شبیٖرَس ہَتہٕ حظ ژےٚ چھُے نہٕ حظ تٔمِس کوٹھ پٮ۪نٛٹ اَنُن یہِ گوٚو حظ خانٛدر کَرُن بہٕ حظ نیرَے ییٚتی پٮ۪ٹھ واپَس پَتہٕ گٔژھِو کھِجالہٕ مِٹھاے پھوٚل کَڑا بہٕ یِم تاوَن مےٚ دِکھ حظ زَہر گۄڈٕ لٔسے بۄچھے لٔج چھی طٔریٖقہٕ کانٛہہ بۄچھِ لٔج نہ زَن چھُ کَسٲے ترٛاوَتھ لِپنٲیِتھ ییٚتی زَن اَتہِ ہونیو روٚٹمُت پَکَس سیوٚد ہے تل سا نیٖرِو اَسہِ کیاہ گاٹھ چرٲے کَڑنہِ آیا تل سا رِشتہٕ کَرُن یہِ حظ چھِ خوشی ہِنٛز کَتھ یہِ حظ چھُ مایہِ بوٚرُت گام یہِ چھِ حظ تُہٕنٛدۍ پٲٹھۍ ہے زَنے یِم چھِ یِم تحصیٖل دارَس پَتہٕ پَتہٕ مہرازَے وۄنۍ یِنَے چھُ بہٕ چھُس مہرازَس مول وٕنے صحیح گژھنَے یوٗر چھِ اَژُن مکان چھا ہُہ ہے یے باتھ روٗم چھُ مکان چھُ یہِ دوٚپُے ژٕ وٕچھ اَپٲری مکان تہِ گوٚو أمۍ سُنٛدُے ہُہ مکان تہٕ یہِ مکان تہِ أمۍ سُنٛدُے ژےٚ آے پاے کھس وٕنۍ جوٲنی یُس ہُہ چھُن حظ یہِ بَنوو وۄنۍ پانَس حظ گِنٛدنہٕ خٲطرٕ أمِس چھُ شوق حظ فُٹ بالہِ گِنٛدُن اچھا ٹھیٖک پٔکِو گَن کاک بہٕ حظ پَکہٕ برونٛٹھ برونٛٹھ لٔسے بَلاے مگر وٕچھ حظ یہِ وَتہِ کوٚرُس یِنَس اَتہِ کَرَکھ لٔسے یِمے بوزان چھُ گوٚوُے کیٛاہ دَپن ہے یہِ چھُ کھوٚر نے پَکھ ہُکُن ییٚتہِ چھا یِمن بوزنہٕ تہِ کیٚنٛہہ تولیا لگہِ ہا مےٚ ضروٗرت ژوٗر حظ چھُ کٔمِس یِم کَتھ تَل حظ پَکھ وۄنۍ برونٛٹھ بہٕ کٔمِس تاونن رٔٹِس مےٚ چھِ اَمہِ کھۄتہٕ زہرٕے کِم مودی یَس آیو آفر کرنہٕ سُہ ترٛوو مےٚ چھُس تھوٚمُت بَچپَن پان پٮ۪ٹھ لٔسے بَلاے اَتھٕ پٮ۪ٹھ یہِ حظ چھُکھ ہمساے ہمساے ہے نہ سا وۄنۍ کیاہ یہِ چھُ وۄنۍ کِہینۍ چھُنہٕ پَرواے تُہۍ ہیزیو نہٕ سُہ ٹینشن کیٚنٛہہ ہَتہٕ حظ أمِس تَگی نہٕ بِچٲرِس وَنُن یہِ حظ چھُ سیوٚد تہٕ سادٕ لٔسے بَلاے بہٕ حظ وَنے اَندِ بدل زانٛہہ تہِ وَنہٕ أمی وعلیکُم ؤنِو تُہۍ
ہتہ حظ أمِس حظ چھِ زٔمیٖن گُتٕج تی حظ أمِس حظ ووٚن مےٚ مےٚ دوٚپُس أمِس چھِ زٔمیٖن گُتٕج تہٕ یہِ وَنہِ تۄہہِ پانہٕ تِلَے سۭتۍ بَلاے تہٕ گوٚبرِ اَہن حظ چھِ گٔمٕژ پایپ مٔشتٕے یہِ حظ چھُ وۄنۍ ژَٹنہٕ اَتھ چھَنہٕ پایپ لَگان تَل حظ نیر حظ تیٚلہِ لیٚدرٕے دِتِو تَل حظ کیٛاہ حظ گوٚوُے یہِ کیٛاہ حظ وۄنۍ ییٚتہِ تھاو حظ ییٚتٮ۪ن پٔہرَس کھنٛڈَس ییٚتہِ چھُنہٕ تابٕے ژےٚ اوسُے گۄڈٕ آیِس کرٛیٖم دیُن دٲرِتھ ہٹِس ییٚلہِ شُک لَگی تہٕ یہِ حظ چھُے وَنان زٔمیٖن غلبہٕ کھار کھنٛڈ لٔسۍ ہے بَلاے داج دولت سورُے توٚتُے تھاو حظ پَتھر ژےٚ کیٛاہ حظ گوٚوُے اَدٕ حظ تہٕ نیٖرِو کٔرِو تُہۍ بۄن کَنۍ لٔسۍ ہے بَلاے چایہِ کَپُک سَنٛز اَدٕ حظ نیٖرِو نیٖرِو رۄبَس حوال نیٖرِو حظ کیٚنٛہہ چھُنہٕ وَلہٕ حظ نہ حظ ییٚتی چھُ پَنٕنۍ یارٕ یہِ چھےٚ خۄدا بَچٲیِن واپرٲیزِ یِمَن حظ چھِ لَتہٕ مۄنٛجہِ گژھان تٔکی اِنسانَن ہٕنٛز چھَنہٕ کَتھٕے گوٚو سٮ۪کھ کُنہِ ساتہٕ بٕتھِ لَتہِ تَل تہٕ نہ مےٚ تہِ دِ یہِ ژٔٹِتھ ژَٹٕس پانَے ژٕ چھُکھ نہٕ حظ فیشنی مےٚ دوٚپ وٕٹھ ژھیٚنی لٔسۍ ہے بَلاے خۄش گژھا یہِ اَدبی نہٕ حظ چھی ژٕ حظ چھُکھ بیرَب کیٛاہ حظ گوٚوُے مےٚ حظ گوٚو شیٹھ ژےٚ گوٚوُے تَسرُ یہِ کیٛاہ چھُکھ کَران ژورَن کِلوٗ میٖٹرَن تھٲو اَسہِ گٲڑۍ اَگر شوٹھ یِژھے آسہِ ہے نہ بہٕ گٔیَس شبیٖر سوزُن گُرِس پٮ۪ٹھ یور ییٚلہِ نہٕ وَتھٕے چھِ تہٕ پَتہٕ یَتھ پٮ۪ٹھ خۄشی تَتھ پٮ۪ٹھ سوزان کھارَس پٮ۪ٹھ سوزان مےٚ چھِ تَلہٕ پٔتِس گرٛین مےٚ حظ وَنان تَلاک جی بہٕ حظ دِمَے یور اَکھ کَتھ